ژےٚ گژھی پیٹہِ ساسَس نۄقصان گژھُن۔ اگر مےٚ 10,000 پیٹٮ۪ن نۄقصان گژھِ، مےٚ چھُنہٕ پننٮ۪ن 10,000 پیٹٮ۪ن نۄقصان گژھنُک کانٛہہ تہِ غم۔ اللهم صل على سيدنا محمد۔ اور دوٚیِم بٮ۪مٲرۍ کٔر محمد عربی صلی اللہ علیہ وسلم بیان، ثم تتحاسدون۔ جب انسان کے پاس مال و دولت کی کثرت ہوتی ہے، کلہٕ پٮ۪ٹھۍ مال چھُ گژھان، سرمایہِ أمِس کلہٕ پٮ۪ٹھۍ چھُ گژھان، پتہٕ چھُ أمِس اندر حسد پٲدٕ گژھان۔ یہِ چھُ بنان پتہٕ حسد کرن وول۔ حسدُک مطلب گوٚو کیٛاہ؟ حسدُک مطلب گوٚو، حسدٕچ تعریٖف چھُ کہِ أمِس چھُ پتہٕ ییٚمہِ چیٖزٕچ تمنا گژھان کہِ یُس نعمت بیٚکِس نِش چھُ، بس یہِ چھِ تمنا پتہٕ کران کہِ أمِس گژھِ یہِ نعمت ضایع گژھٕنۍ، أمِس گژھِ خداے اتھ نعمتہِ راراوُن، أمِس گژھِ خداے اتھ نعمتہِ نیُن، چاہے مےٚ میلیا، أمِس پانس میلیا نہٕ میلیا، لیکن بیٚکِس گژھِ یہِ نعمت ضایع گژھٕنۍ۔ یہِ چھُ پتہٕ یتھ حسدس منٛز روزان کہِ أمۍ سٕنٛز یہِ دولت، یہِ گژھِ مےٚ تہِ وسٕنۍ، یہِ گژھِ ہے ضایع گژھٕنۍ، چاہے أمِس پانس میلیا نہٕ میلیا۔ اتھ چھُ ونان حسد، یُس سراسر ناجٲیز چھُ، ییٚمیُک اسلام قطعاً چھُنہٕ تعلیٖم ہیٚچھناوان، قطعاً چھُنہٕ اسلام امہِ چیٖزُک اجازت دِوان۔ اتھ چھُ ونان حسد، اتھ چھُ ونان تیری بکری مر جائے چاہے میرا مکان گرے۔ کیٛاہ مطلب؟ چٲنۍ ژھاوٕج مٔرِن تہٕ میون مکان پیٚیہِ ؤسِتھ۔ امیُک مطلب چھُ مُسلمانو، اگر چٲنۍ ژھاوٕج میٲنِس مکانس تل یی اور میون سورُے مکان پیٚیہِ ؤسِتھ، میٲنِس سٲرسٕے مکانس لگہِ نار، مگر چٲنۍ ژھاوٕج گژھِ میٲنِس مکانس تل گژھٕنۍ۔ مجھے اپنے مکان کے گرنے کا کوئی نقصان ہے؟ مےٚ چھُنہٕ پننِس مکان سُنٛد ؤسِتھ پٮ۪نُک کانٛہہ تہِ نۄقصان۔ لٔگِن میٲنِس مکانس نار، لیکن چٲنۍ ژھاوٕج گژھِ مرٕنۍ۔ میون مکان گژھن تباہ تہٕ برباد، لیکن چٲنۍ ژھاوٕج گژھِ مرٕنۍ۔ اتھ چھِ ونان حسد۔ ژےٚ گژھی 10 لچھن پیٹٮ۪ن نۄقصان گژھُن، مجھے کوئی پرواہ نہیں ہے، لیکن ژےٚ گژھی پیٹہِ ساسس نۄقصان گژھُن۔ اگر مےٚ پتہٕ 20,000 تہِ گژھِ، لیکن تجھے تو نقصان ہونا چاہیے۔ أتھی چھُ ونان، تیری بکری مر جائے اگر چاہے میرا مکان گر جائے۔ یہِ گٔے حسدٕچ بٮ۪مٲرۍ۔ یہِ چھُ محمد عربی صلی اللہ علیہ وسلمو فرمومُت، ییٚلہِ مال و دولت سۭتۍ کثرت چھِ گژھان، پتہٕ چھُ أمِس یہِ حسدُک بٮ۪مٲرۍ پٲدٕ گژھان، حسدُک دود چھُ أمِس أنٛدرٕ نوان۔ اتھ ژھاوجی کیٛاہ حیثیت چھِ اتھ مکانس نِش؟ اس بکری کی کیا حیثیت ہے؟ اس بکری کی کیا ویلیو ہے اس مکان کے پاس؟ أکِس مُلٲزمَس چھُ پنٕنۍ زندگی مُلازمت کٔرِتھ کٔرِتھ، یہِ چھُ پنٕنۍ مُلازمتٕچ سٲرٕے تنخواہ اتھ مکانس پتہٕ لگاوان۔ یہ پوری زندگی اپنی کمائی اس مکان کو بنانے کے لیے لگاتا ہے۔ یہِ چھُ پنٕنۍ پوٗرٕ زندگی ہٕنٛز کمٲے اتھ مکانس، اتھ مکان کِس ژور دیوار کھالنس چھُ پنٕنۍ زندگی صرف کران۔ اتھ ژھاوجی، أمِس ژھاوجی چھُنہٕ کانٛہہ ویلیو اتھ مکانس۔ محنت، مکان کے پیچھے بڑی محنت ہوتی ہے۔ مکان بناونس چھُ انسانس رات دۄہ کُنُے گژھان۔ ان سے پوچھیے یِمن مکان پیوٚو بناوُن، جنہوں نے کمایا، یِمن کماوُن پیوٚو، پتہٕ بنووُکھ مکان۔ آپ ان سے پوچھیے یہِ مکانس ژور لبہٕ کھالنس کۭژاہ محنت چھُ لگان۔ ژھاوجی چھُنہٕ تیٖژ محنت، لیکن حسدٕچ بٮ۪مٲرۍ چھِ ییٖژاہ خطرناک تہِ تیری بکری مر جائے اگر میرا مکان بھی گر جائے۔ ژےٚ گژھی نۄقصان گژھُن، چاہے مےٚ کیٛازِ گژھِ نہٕ 10 لچھن، 20 لچھن مکانس نۄقصان، لیکن تیرا نقصان ہونا چاہیے۔ یہِ گٔے حسدٕچ بٮ۪مٲرۍ، یُس حسد أمِس پوٚد چھُ گژھان۔ دین کی بات پھیلانا صدقہ جاریہ ہے۔ ثواب کی نیت سے ویڈیو کو شیئر ضرور کیجیے۔